ییٚلہِ مران چھُ انسان، یہِ چھُ قبرِ اندر چھُ ہر کٲنٛسہِ وسُن۔ الموت قدح کل نفس شاربہ والقبر باب کل نفس داخلہ۔ قبر چھُ دروازٕ، ییٚمہِ دروازٕ کِنۍ ہر کٲنٛسہِ نفسس چھُ دٲخل گژھُن۔ مگر اتہِ گژھن سوال، یِم بیان کرِ محمد رسول اللہ۔ یہِ چھِ قبر یُس اَسہِ مٔشرٲومٕژ، ییٚمیُک نہٕ خیالٕے، ییٚمہِ قبرِ ہٕنٛدِ عذاب نِش نجات ٲسۍ منٛگان محمد رسول اللہ۔ ہر کُنہِ نمازِ اندر یُس پران چھُ، اللہم انی اعوذ بک من عذاب القبر۔ کیازِ ٲسۍ منٛگان امہِ قبرِ ہٕنٛدِ عذاب نِش نجات؟ ترٛےٚ پرٛژھِو تُہۍ عثمان غنی رضی اللہ تعالیٰ عنہس، ییٚمِس أکسٕے مجلسہِ اندر ترٛیٚیہِ پھِرِ جنتٕچ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہ حض چھُنہٕ کانٛہہ عام شخص دِوان بشارت، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِم یُتھُے قبرِ نزدیٖک واتان، یِہنٛزو چشمو اوٚش وسان، تمہِ اوٚشہِ سۭتۍ یِہُنٛد ریش گژھان تر، قبر گژھان تر۔ یِمن یِوان وننہٕ، تُہۍ کیازِ یوٗتاہ ودان؟ یِم ونان، القبر اول منازل الآخرہ۔ قبر چھُ ٲخرت کیو منزلو اندر گۄڈنیُک منزل۔ یُس اتہِ گوٚو کامیاب، تٔمۍ سٕے دی بٕتھِ کامیٲبی ذاتِ ذوالجلال حضرت اللہ۔ مگر اگر ژٕ تہٕ بہٕ چھِ یژھان قبرِ ہٕنٛدِ امہِ انہِ گٹہِ نِش کامیٲبی لبٕنۍ، اگر ژٕ تہٕ بہٕ یژھان قبرِ اندر کامیاب گژھُن، تتہِ کِتھ پٲٹھۍ گژھو کامیاب؟ تہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، قبرِ اندر گژھِ سُے کامیاب و کامران، ییٚمۍ قرآن پوٚرمُت آسہِ، ییٚمۍ قرآن مجید نالہٕ متہِ آسہِ روٚٹمُت، ییٚمۍ قرآن مجیدس سۭتۍ رشتہٕ آسہِ جوڑمُت۔ قبرِ اندر گژھن سوال، بہٕ ونو تۄہہِ مختصر۔ قبرِ اندر گژھن سوال، من ربک، ما دینک، من نبیک۔ یِمے ترٛےٚ سوال گژھن، یِمے ٲسۍ اَسہِ بوٗزمٕتۍ تہِ۔ مگر بہٕ وَنہٕ ییٚتنَس، جواب ہیٚکہِ سُے دِتھ ییٚمۍ قرآنِ مجیدس سۭتۍ رشتہٕ آسہِ جوڑمُت، ییٚمۍ قرآنِ مجید ہیٚچھمُت آسہِ، ییٚمۍ قرآنِ مجیدس سۭتۍ تعلق آسہِ جوڑمُت۔ یہِ بیان کوٚرُکھ حدیث مبارکس اندر، ییٚلہِ یہِ جواب دِیہِ، ییٚلہِ یِمن ترٛٮ۪ن سوالن جواب دِیہِ، أمِس یی ژوٗرِم سوال تہِ اَمہِ پتہٕ کرنہٕ، وما یدریک، ژےٚ یِمن سوالن دیُتُتھ جواب، ژےٚ کتہِ گوٚو یہِ جواب حٲصِل؟ ژےٚ کتہِ لوٚبُتھ یہِ جواب؟ ژےٚ کتہِ چھے یِمن سوالن ہُنٛد یہِ جواب پتہ؟ یہِ وَنہِ، قرأت کتاب اللہ فآمنت بہ وصدقت۔ مےٚ پٔر دُنیاہس اندر اللہ تعالیٰ سٕنٛز کِتاب، تمہِ پتہٕ اوٚنُم تتھ پٮ۪ٹھ ایمان، تمہِ پتہٕ بنیوس تتھ پٮ۪ٹھ تصدیٖق کرن وول۔ أما بعد، قال الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم، إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي عليه الصلاة والسلام، اقرأوا القرآن فإنه يأتي يوم القيامة شافعا لأصحابه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اے ابن مسلم، نور حق پھیلاؤ جہانس۔ اے ابن مسلم، نور حق پھیلاؤ جہانس۔ پیغام محمد چھُ کیٛاہ، وتھ باو جہانس۔ پیغام محمد چھُ کیٛاہ، وتھ باو جہانس۔ گۄڈٕ پر سبق از درس گاہ شاہ مدینہ۔ گۄڈٕ پر سبق از درس گاہ شاہ مدینہ۔ پانس تہِ تی ہیٚچھ، وتھ ہیٚچھناو جہانس۔ پانس تہِ تی ہیٚچھ، وتھ ہیٚچھناو جہانس۔ مشرق تہٕ مغرب زٲنۍ راوُن فلسفہ اسلام۔ مشرق تہٕ مغرب زٲنۍ راوُن فلسفہ اسلام۔ یِم داغ ازمن ہٕنٛدۍ بٕتھِس وتھناو جہانس۔ پیغام محمد چھُ کیٛاہ، وتھ باو جہانس۔ وطنُک تہٕ قومُک بُتھ دِلس یِنہٕ جاے کری زانٛہہ۔ وطنُک تہٕ قومُک بُتھ دِلس یِنہٕ جاے کری زانٛہہ۔ آدم چھُ کُنُے مُدعا وٮ۪ژھناو جہانس۔ پیغام محمد چھُ کیٛاہ، وتھ باو جہانس۔ واجب الاحترام الاستاذ شیخ الحدیث فضیلت الشیخ محمد رمضان بزلوی المدنی حفظہ اللہ، عزیزم برادر مبشر احمد ویری حفظہ اللہ، محترم مطہر احمد السلفی حفظہ اللہ، دیگر علماء کرام، ذمہ داران، سامعین محترم، ابتداہس اندر سٲری تعریف اللہ تعالیٰ ہس کُن، بیش بہا درود و سلام، درود و عظمت، درود و برکات سید الاولین والآخرین، امام المتقین والموحدین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود و سلام پتہٕ یُس موضوع ییٚمہِ کانفرنسہِ تل تۄہہِ سارنٕے معلوم چھُ، عیاں تہٕ بیاں چھُ عظمت قرآن۔ اصل مقصد ییٚتنس جمع گژھنُک، یُس تۄہہِ سارنٕے چھُ معلوم کہِ تِمن بچن یِمو قرآن مجید مکمل حفظ کوٚر پننٮ۪ن سیٖنن اندر، تِمن دستار بندی کرٕنۍ۔ مگر أسۍ کیٛاہ کرو تِمن دستار بندی؟ یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن دستار بندی کرِ محشر کِس میدانس اندر پروردگار۔ یِم چھِ عظیٖم بچہِ تہٕ عظیٖم تِم مٲلۍ مٲجۍ والدین، یِمو پنٕنۍ بچہِ وقف کٔرۍ امہِ خٲطرٕ کہِ یِم کرن سُہ کلام حفظ، یُس کلام چھُ کلام حضرت اللہ جل شانہ جل ذکرہ۔ بہٕ وَنہٕ ییٚتنَس تِمَن والدینَن یہِ کَتھ تہٕ یہِ گُزٲرِش کہِ اگر کٲنٛسہِ بَچہِ چھُ بَنان ڈاکٹر، یہِ چھُ ہاے ڈگری حٲصِل کَران دُنیاہَس اندر، یِم چھِ انتہٲیی زیادٕ خوشی مناوان۔ مگر تِمَن والدینَن چھِ میانہِ طرفہٕ یہِ گُزٲرِش، یِمَن بچو کوٚر حفظ یا یِمو بچہِ ترٛٲے امہِ خٲطرٕ، تمہِ پتہٕ کوٚرُکھ یِمو قرآن مجید مکمل حفظ پننٮ۪ن سیٖنن اندر، تِمن پزِ امہِ کھۄتہٕ زیادٕ خوشی مناوٕنۍ۔ یوٗتاہ خوشی سُہ والد یا تِم والدین چھِ مناوان یِمن بچہِ بنیو ڈاکٹر، تِہنٛدِ کھۄتہٕ زیادٕ خوشی چھےٚ ژےٚ مناوٕنۍ۔ تِہنٛز ڈگری چھِ عارضی، تِہُنٛد یہِ احترام عزت یہِ چھُ محدوٗد یتھ دُنیاہس تام، قبرِ تام۔ مگر ییٚلہِ اولین و آخرین گژھن جمع، ییٚلہِ اولین و آخرینن جمع کرِ پروردگار، تتہِ آسہِ نہٕ تِمن وقار، تتہِ آسہِ نہٕ تِمن عزت، تتہِ آسہِ نہٕ تِمن احترام۔ زٕ شخص یا زٕ نفر یِن اننہٕ، مرد اکھ تہٕ مستورات اکھ، یِمن لاگہِ تاج پروردگار، یُس تاج خیر من الدنیا وما فیہا آسہِ۔ یعنی ییٚمہِ دُنیا کھۄتہٕ تہِ بہتر یہِ کینٛژھا یتھ دُنیاہس اندر، تمہِ کھۄتہٕ تہِ بہتر سُہ لباس دی یِمن پروردگار۔ وننہٕ یی یِم کم؟ یِم چھِ تِمے یِمو دُنیاہس اندر پنُن بچہِ بنوو حافظ کلام اللہ، یِمو دُنیاہس اندر پنُن بچہِ بنوو حافظ قرآن۔ تتہِ یی نہٕ سُہ شخص اننہٕ ییٚمۍ پنُن بچہِ بنوو ڈاکٹر، تتہِ یی نہٕ سُہ شخص اننہٕ ییٚمۍ پنُن بچہِ بنوو انجینئر، تتہِ یی نہٕ سُہ شخص اننہٕ ییٚمۍ پنُن بچہِ بنوو دُنیہٕچ کانٛہہ ہاے ڈگری کرنس عطا۔ نہ، بلکہ سُے یی اننہٕ برونٛہہ کُن، تٔمِس یی عزت تہٕ وقار دِنہٕ، ییٚمۍ پنُن بچہِ آسہِ کائناتس اندر بنوومُت حافظ کلام اللہ۔ اتھ کیازِ یوٗتاہ عزت؟ اتھ کیازِ یوٗتاہ احترام؟ اتھ کیازِ ییٖژاہ عظمت اتھ قرآن مجیدس؟ یہِ قرآن مجید چھُ کلام اللہ، یہِ چھُ اللہ تعالیٰ سُنٛد کلام، یہِ چھُ زندگی ہُنٛد نصاب سوٗزمُت ژےٚ تہٕ مےٚ پروردگارن۔ اور امہِ خٲطرٕ چھُ تاکیدی حکم آمُت، یہِ کٔرِو حٲصِل، یہِ پٔرِو۔ ییٚلہِ أسۍ نظر دِمو پننٮ۪ن وجوٗدن کُن، انسانس کُن، انسان چھُ دۄن چیٖزن ہُنٛد مرکب بنوومُت پروردگارن۔ اکھ گوٚو جسم، بیٚیہِ گوٚو روح۔ دۄنوٕنی چیٖزن چھِ غذہٕچ ضروٗرت۔ جسم آو بناونہٕ میٚژِ، یہِ جسم بنوو میٚژِ پروردگارن، اور امہِ کہِ غذہُک انتظام کوٚرُن امی میٚژِ اندر، امی زٔمیٖن اندر۔ روح بنوو پروردگارن، یہِ آو آسمان سوزنہٕ، اور امہِ کہِ غذہُک انتظام کوٚر اللہ تعالیٰ ہن آسمانے۔ جسمہٕ خٲطرٕ چھُ کھٮ۪وان چٮ۪وان، جسمس واتان چھُکھ، دپان چھُکھ، مےٚ گٔژھ نہٕ کمزوری یِنۍ، یہِ چھُ اکھ چیٖز تہِ کھٮ۪وان، بیٛاکھ چیٖز تہِ، مےٚ گژھن فروٹس آسٕنۍ، مےٚ گژھِ فلٲنۍ چیٖز آسُن، امہِ سۭتۍ روزٕ بہٕ تندرست، میون جسم روزِ مضبوٗط۔ مگر اکھ چیٖز چھُے بیٛاکھ اتھ وجوٗدس اندر یُس مضبوٗط چھُے تھاوُن، سُہ گوٚو روح۔ اتھ روحس تہِ چھُے غذا، اگر نہٕ غذا دیُتتھس، یہِ گژھی کمزور، یہِ گژھی نوتوان، یہِ گژھی نوتوان، یہِ یی نہٕ ایکسپٹ کرنہٕ۔ ییٚلہِ یہِ مران چھُ یہِ انسان، جسم چھُ یِوان ترٛاونہٕ زٔمیٖنس تل، روح چھُ پتہ کوٚت چھُ کھسان؟ روح چھُ کھسان آسمانن کُن، یُس حدیث مبارکس اندر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ یہِ روح آسمان کُن چھُ کھسان، اگر اتھ غذا آسہِ دیُتمُت أمۍ انسانن، أمۍ شخصن، اتھ روحس، سُہ کیٛاہ چھُ؟ قرآن مجید۔ سۄ چھےٚ سۄ وحی یۄس نٲزِل کٔر رۄبِ کائناتن۔ اگر أمۍ امہِ سۭتۍ اتھ ووتمُت آسہِ، أمۍ آسہِ یہِ غذا دیُتمُت اتھ، تیٚلہِ کرِ اتھ ایکسپٹ پروردگار۔ نتہٕ چھُ یہِ دُتکارنہٕ یِوان، اہنٛدِ خٲطرٕ چھِنہٕ دروازٕ یِوان یَلہٕ ترٛاونہٕ۔ دروازٕ چھُ تَمہِ روح خٲطرٕ یَلہٕ یِوان ترٛاونہٕ، یَتھ روحس ووتمُت آسہِ اِنسان، یَتھ روحس أمۍ پرورش آسہِ کٔرمٕژ تَمہِ غذا سۭتۍ، یُس غذا کوٚر نٲزِل ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور وننہٕ آو أمِس، یُس وۄنۍ قرآن مجیدُک علم کرِ حٲصِل، خیرکم من تعلم القرآن وعلمہ۔ تۄہہِ اندر ساروی کھۄتہٕ بہتریٖن تِم یِم قرآن مجیدُک علم کرن حٲصِل اور یِم ہیٚچھناون، یِم ہیٚچھن وٲلۍ بنن، یِم آیہِ ساروی کھۄتہٕ بہتریٖن دِنہٕ کائناتس اندر قرار۔ یِم دِتۍ قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیاہس اندر تہِ عظمت، عظمت قرآن، یہِ بچایی ژےٚ قبرِ اندر تہِ، یہِ بچایی ژےٚ محشر کِس میدانس اندر تہِ۔ یہِ چھُے اللہ تعالیٰ ہن ژےٚ اکھ سپورٹ دیُتمُت، یہِ چھُے ژےٚ رب العالمینن قلعہٕ اکھ دیُتمُت۔ اگر اتھ حفاظت کٔرٕتھ، حفاظت کری ذات ذوالجلال حضرت اللہ۔ ییٚلہِ مران چھُ انسان، یہِ چھُ قبرِ اندر چھُ ہر کٲنٛسہِ وسُن۔ الموت قدح کل نفس شاربہ والقبر باب کل نفس داخلہ۔ قبر چھُ دروازٕ، ییٚمہِ دروازٕ کِنۍ ہر کٲنٛسہِ نفسس چھُ دٲخل گژھُن۔ مگر اتہِ گژھن سوال، یِم بیان کرِ محمد رسول اللہ۔ یہِ چھِ قبر یُس اَسہِ مٔشرٲومٕژ، ییٚمیُک نہٕ خیالٕے، ییٚمہِ قبرِ ہٕنٛدِ عذاب نِش نجات ٲسۍ منٛگان محمد رسول اللہ۔ ہر کُنہِ نمازِ اندر یُس پران چھُ، اللهم إني أعوذ بك من عذاب القبر۔ کیازِ ٲسۍ منٛگان امہِ قبرِ ہٕنٛدِ عذاب نِش نجات؟ ترٛپِسِو تُہۍ عثمان غنی رضی اللہ تعالیٰ عنہس، ییٚمِس أکسٕے مجلسہِ اندر ترٛیٚیہِ پھِرِ جنتٕچ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہ حض چھُنہٕ کانٛہہ عام شخص دِوان بشارت، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِم یُتھُے قبرِ نزدیٖک واتان، یِہنٛزو چشمو اوٚش وسان، تمہِ اوٚشہِ سۭتۍ یِہُنٛد ریش گژھان تر، قبر گژھان تر۔ یِمن یِوان وننہٕ، تُہۍ کیازِ یوٗتاہ ودان؟ یِم ونان، القبر أول منازل الآخرة۔ قبر چھُ ٲخرت کیو منزلو اندر گۄڈنیُک منزل۔ یُس اتہِ گوٚو کامیاب، تٔمۍ سٕے دی بٕتھِ کامیٲبی ذاتِ ذوالجلال حضرت اللہ۔ مگر اگر ژٕ تہٕ بہٕ چھِ یژھان قبرِ ہٕنٛدِ امہِ انہِ گٹہِ نِش کامیٲبی لبٕنۍ، اگر ژٕ تہٕ بہٕ یژھان قبرِ اندر کامیاب گژھُن، تتہِ کِتھ پٲٹھۍ گژھو کامیاب؟ تہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، قبرِ اندر گژھِ سُے کامیاب و کامران، ییٚمۍ قرآن پوٚرمُت آسہِ، ییٚمۍ قرآن مجید نالہٕ متہِ آسہِ روٚٹمُت، ییٚمۍ قرآن مجیدس سۭتۍ رشتہٕ آسہِ جوڑمُت۔ قبرِ اندر گژھن سوال، بہٕ ونو تۄہہِ مختصر۔ قبرِ اندر گژھن سوال، من ربك، ما دينك، من نبيك؟ یِمے ترٛےٚ سوال گژھن، یِمے ٲسۍ اَسہِ بوٗزمٕتۍ تہِ۔ مگر بہٕ وَنہٕ ییٚتنَس، جواب ہیٚکہِ سُے دِتھ، ییٚمۍ قرآنِ مجیدس سۭتۍ رشتہٕ آسہِ جوڑمُت، ییٚمۍ قرآنِ مجید ہیٚچھمُت آسہِ، ییٚمۍ قرآنِ مجیدس سۭتۍ تعلق آسہِ جوڑمُت۔ یہِ بیان کوٚرُکھ حدیث مبارکس اندر، ییٚلہِ یہِ جواب دِیہِ، ییٚلہِ یِمن ترٛٮ۪ن سوالن جواب دِیہِ، أمِس یی ژوٗرِم سوال تہِ اَمہِ پتہٕ کرنہٕ، وما يدريك؟ ژےٚ یِمن سوالن دیُتُتھ جواب، ژےٚ کتہِ گوٚو یہِ جواب حٲصِل؟ ژےٚ کتہِ لوٚبُتھ یہِ جواب؟ ژےٚ کتہِ چھے یِمن سوالن ہُنٛد یہِ جواب پتہ؟ یہِ وَنہِ، قرأت كتاب الله فآمنت به وصدقت۔ مےٚ پٔر دُنیاہس اندر اللہ تعالیٰ سٕنٛز کِتاب، تمہِ پتہٕ اوٚنُم تتھ پٮ۪ٹھ ایمان، تمہِ پتہٕ بنیوس تتھ پٮ۪ٹھ تصدیٖق کرن وول۔ یہِ چھَنہٕ سہل کتھ۔ أسۍ دپو یوٗہی گژھو أسۍ قبرِ اندر، أسۍ ہٮ۪کو جواب دِتھ، مگر بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم، جواب ہیٚکہِ سُے دِتھ ییٚمۍ قرآنِ مجید پوٚرمُت آسہِ اور ییٚمۍ قرآنِ مجیدس سۭتۍ تعلق آسہِ جوڑمُت، ییٚمۍ قرآنِ مجیدس سۭتۍ رشتہٕ آسہِ جوڑمُت، یِہوٚے ہیٚکہِ جواب دِتھ قبرِ اندر یِمن سوالن، یِمن فرشتن نِش، یِم فرشتہٕ أمِس خٲطرٕ مقرر آسن کٔرمٕتۍ ذاتِ ذوالجلال حضرت اللہ۔ گوٚو قبرِ اندر تہِ میلہِ کامیٲبی تیٚلہِ، ییٚلہِ قرآنِ مجید ژےٚ تہٕ مےٚ پوٚرمُت آسہِ، ییٚلہِ قرآنِ مجیدس سۭتۍ ژےٚ تہٕ مےٚ رشتہٕ آسہِ جوڑمُت، ییٚلہِ قرآنِ مجیدس سۭتۍ ژےٚ تہٕ مےٚ تعلق آسہِ جوڑمُت۔ یہِ گوٚو قبرِ ہُنٛد منزل، گوٚو قبرِ اندر تہِ کامیٲبی قرآنِ مجیدس سۭتۍ۔ امہِ پتہٕ چھُ ٲخری منزل، سُہ گوٚو محشرُک میدان۔ ییٚلہِ محشرُک میدان آسہِ، محشر کِس میدانس اندر ییٚتہِ نہٕ، یُس قرآنِ مجیدن کوٚر واضح بیان کہِ تتہِ ہیٚکہِ نہٕ کٕہٕنۍ کٲنٛسہِ بکار لٔگِتھ۔ یُس ییٚتہِ وننہٕ یِوان، دپان، مےٚ حض چھِ فلٲنۍ سٕنٛدِس دامنس تھپھ ترٲومٕژ، کِہیٖنۍ لگٮ۪س نہٕ بکار۔ بہٕ چھسے فلٲنۍ صٲبس پتہٕ پتہٕ پکان، کِہیٖنۍ لگٮ۪س نہٕ بکار۔ مےٚ چھُ فلٲنِس سۭتۍ کانٛہہ رشتہٕ، بکار لگٮ۪س نہٕ کینٛہہ۔ تتہِ چھُ اکھ چیٖز، قرآنِ مجید، ییٚمہِ سۭتۍ یہِ محشر کہِ تمہِ گٹہٕ کار نِش نجات ہیٚکہِ لٔبِتھ۔ یہِ بیان آو کرنہٕ، اقرأوا القرآن، تُہۍ بٔنِو قرآنِ مجید پرن وٲلۍ، فإنه يأتي شافعا لأصحابه۔ ییٚلہِ محشرُک میدان گژھِ برپا، قرآنِ مجیدٕے چھُ سُہ یُس شافع بنہِ، یُس سفٲرِش کرن وول بنہِ أمِس پننِس صاحبس در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ مگر ییٚتنس ونہٕ بہٕ تۄہہِ کتھ کہِ ہر کٲنٛسہِ آسہِ گۄڈٕ یُس سفٲرِش کرِ، یِم اسلامن اَسہِ بیان کٔرۍ، قرآن و حدیثن، یِمن سفٲرِش کرنُک اجازت دِیہِ رب العالمین، تِمن چھُ گۄڈٕ اجازت منٛگُن۔ مگر قرآنِ مجیدٕے یوت چھِ سۄ کِتاب، قرآنِ مجیدس چھُنہٕ اجازت منٛگُن ییٚلہِ أمِس سفٲرِش آسہِ کرٕنۍ رۄب سٕنٛدِ دربار، کیازِ کہِ یہِ چھُ کلام اللہ، یہِ چھُنہٕ مخلوق، یہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ یہِ کرِ سفٲرِش رب العالمین سٕنٛدِ دربار پننِس صاحبس، پننِس پرن وٲلِس خٲطرٕ۔ اور یِہوٚے یوت چھُ سُہ کِتاب، سُہ کلام، سُہ سفٲرِش در، ییٚمہِ سٕنٛز سفٲرِش قبوٗل کرِ ذاتِ ذوالجلال حضرت اللہ۔ مگر زیادٕ پہم آو بیان کرنہٕ کہِ دۄن سورن سۭتۍ جُڑزیو رشتہٕ۔ اکھ گوٚو سورۃ البقرہ، بیٚیہِ گوٚو سورہ آل عمران۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، اقرأوا الزہراوین، زٕ چمکدار سورہ، زٕ نوٗرٕ وٲلۍ سورہ پرن وٲلۍ بٔنزیو، یِمن بٔنزیو تلاوت کرن وٲلۍ، یِم بٔنزیو سمجھن وٲلۍ، کیازِ کہِ فإنہما یأتیان یوم القیامۃ کأنہما غمامتان۔ یِم آسنو قیامتٕکۍ دۄہ أمِس پننِس صاحبس کلہٕ پٮ۪ٹھ پکان، زن تہٕ آسن اوٚبرٕکۍ پٲٹھۍ۔ اور یِتھے پٲٹھۍ فرمووُکھ، او غیایتان، یا تہٕ آسن سایبانٕکۍ پٲٹھۍ أمِس پٮ۪ٹھ پٮ۪ٹھ پکان، ییٚتہِ نہٕ کانٛہہ سایہِ آسہِ رۄب سٕنٛدِ عرشہِ ورٲے۔ تمہِ ساتہٕ کرن أمِس یِم سایہِ پیش، یِم زٕ سورہ۔ یُس سورہ پرن وول آسہِ بنیومُت، او فرقان من طیر صواف تحاجان عن صاحبہما۔ یا تہٕ آسن یِم وُڑوٕنۍ جانور چھِ، تِمن وُڑوٕنٮ۪ن جانورن ہٕنٛدۍ پٲٹھۍ جُنٛڈ کٔرِتھ آسن پکان أمِس صاحبس پٮ۪ٹھ کِنۍ، اور امہِ پتہٕ یِن یِم در دربارِ حضرت اللہ، رۄب سٕنٛدِ دربار۔ امہِ پتہٕ کرن یِم تحاجان عن صاحبہما، یِم کرن بحث رۄبس سۭتۍ۔ ییٚتہِ نہٕ کٲنٛسہِ کلام کرنُک اجازت، تتہِ کرن یِم زٕ سورٕ بحث رب العالمینس سۭتۍ۔ اور فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، یِم کرن پننِس صاحبس خٲطرٕ سفٲرِش پیش، اور یِہنٛز سفٲرِش کرِ قبول اللہ تعالیٰ۔ یہِ چھُ قرآن مجیدس عظمت، یِم چھِ یِمن آیاتن عظمت، یہِ چھُ یِمن سورہ مبارکہن عظمت۔ اور یہِ عظمت فکرِ ترنہٕ خٲطرٕ، یہِ ہیٚچھنہٕ خٲطرٕ گژھِ کوٗشِش کرُن انسان، مسلمان ہمیشہِ، کہِ کلام اللہ چھُ کیٛاہ، یہِ قرآن مجید کۭژاہ عظیٖم کِتاب چھِ، اَمِچ عظمت کیٛاہ چھِ، اَمیُک احترام کیٛاہ چھُ۔ سُہ پرٛژھو أسۍ سلفن، یِتھ پٲٹھۍ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ٲسۍ فرمان، فرمان ٲسۍ، قرآن مجیدس ییٚلہِ تۄہہِ علم آسِوٕ حٲصِل کرُن، قرآن مجیدُک علم کٔرِو حٲصِل، کیٛازِ کہِ اَتھ اندر چھُ اولینن تہٕ آخرینن ہُنٛد علم۔ یہِ چھِ سۄ کِتاب یتھ کتابہِ اندر ہر کانٛہہ علم چھُ۔ ییٚتہِ چھُ کانٛہہ مصنف کتاب لیکھان، سُہ چھُ تتھ ٹائٹل تھاوان، سُہ چھُ تتھ ناو تھاوان، یتھ اندر یی یتھ موضوعس پٮ۪ٹھ کتھ کرنہٕ، یتھ اندر یی یتھ چیٖزس پٮ۪ٹھ بحث کرنہٕ۔ مگر قرآن مجید چھُ واحد کتاب کائناتس اندر، یتھ اندر ہر کُنہِ چیٖزُک علم چھُ بیان کوٚرمُت ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ لہذا ژےٚ تہٕ مےٚ تہِ آو وننہٕ، ییٚلہِ تۄہہِ علم آسِوٕ حٲصِل کرُن، علم کٔرۍزیو حٲصِل قرآن مجید نِش، قرآن مجیدس سۭتۍ جوٗڑزیو رشتہٕ، قرآن مجیدس سۭتۍ جوٗڑزیو تعلق۔ اور یہِ ادارٕ تہِ، یہِ چھُ یِہوٚے علم فراہم کران سانٮ۪ن بچن۔ مےٚ تہِ چھُ ییٚتھۍ ادارس اندر حفظ کوٚرمُت۔ مےٚ چھُ پتہ سٲنۍ استاد محترم عبدالعزیز گورسی المدنی حفظہ اللہ یِم کۭژاہ محنت چھِ کران، سٲنۍ زِٹھۍ کۭتیاہ محنت چھِ کران ییٚمہِ خٲطرٕ، ییٚتہِ بچہِ تیار کرنہٕ خٲطرٕ۔ یُس تۄہہِ کینٛہہ دۄہ برونٛہہ یُس واقعہ گوٚو ییٚتہِ رونما، یُس نارٕ کِس زدس اندر آو یہِ ادارٕ، یتھ گوٚو انتہٲیی زیادٕ نۄقصان۔ مےٚ چھُ اُمید انشاءاللہ یہِ ادارٕ قٲیِم تھاونہٕ خٲطرٕ، برقرار تھاونہٕ، یہِ تعلیٖم برقرار تھاونہٕ خٲطرٕ کٔرِو تُہۍ پنُن مال انشاءاللہ پیش، کٔرِو تُہۍ مدد یتھ معاونت، ییٚمہِ لحاظ تہِ ییٚمِس ییٖژاہ استطاعت آسہِ، سُہ کرِ یتھ مدد انشاءاللہ۔ اللہ تعالیٰ کَرِوٕ تۄہہِ خٲر و برکتس اندر جاے۔ ییٚتہِ چھُ 1000 رۄپیہِ سوٗزمُت ٲس محمد الطاف واگہاما پٮ۪ٹھ، اللہ تعالیٰ کٔرِنۍ یِمن قبوٗل۔ گُلزار احمد واگہاما، یِمو تہِ 500 رۄپیہِ سوٗزمٕتۍ۔ بیٚیہِ تہِ چھِ محی الدین کوکا صٲب، یِمو تہِ چھِ 500 رۄپیہِ سوٗزمٕتۍ، اللہ تعالیٰ کٔرِنۍ یِہُنٛد یہِ نذران قبوٗل۔ یِمو تہِ یتھ درسگاہس مدد کوٚر، یتھ گامس اندر تہِ سارنٕے کٔرِنۍ مدد پروردگار، سارنٕے کٔرِنۍ قبوٗل پروردگار۔ بیٚیہِ چھِ سارنٕے گُزٲرِش یِوان کرنہٕ، یِمو ٹوکُن چھُ حٲصِل کوٚرمُت ٲس، تِم گژھن یہِ حظ گیٹ نمبر 1 کِنۍ اور تِم کرن یہِ حظ طعام۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔